یِم یَپٲرۍ وٕچھِو تُہۍ سَر یِم تُہۍ أکیٛاہ یِم پَنجرِ وٕچھان چھِو یِمَن چھِ أسۍ وَنان پنٛنہِ حِسابَن کَٹایہِ منٛز یہِ ہَسا یہِ کۄکَر پَنجہِ ٹھیٖک چھا یِمنٕے کۄکَر پَنجَن منٛز چھِ پَتہٕ یہِ ہَسا یہِ پھَمبسے بیٚہوان یِمَن منٛز چھِ کال تہِ اَنان جاناوارَن ہُنٛد ماز گَگر اَنان تِم چھِ تھاوان یِمنٕے مَدَد وٕچھِو جِناب یَتھ چھِ یَپٲرۍ کَٹٲے کٔرِتھ تُہۍ أنِو سَر یوٚتُے یُن پَہمَتھ کیمرا یَتھ چھِ یَپٲرۍ کَٹٲے کٔرِتھ یہِ وٕچھِو تُہۍ اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ ٹَکھ چھِ یِم یَتھ دِتمٕتۍ یِم کَٹایہِ وٲلۍ بہٕ چھُس دَپان یہِ کُس کَٹایہِ وول چھُ اوسمُت ییٚمہِ کَٹٲے کٔرمٕژ مگر وَنُن چھُ مےٚ وٕنکٮ۪ن یہِ تُہۍ چھُو دَپان ہے ژٕ کِتھ پٲٹھۍ چھُکھ وَنان ہے ژور تَہہ پانٛژھ تَہہ تہٕ راڈ ہَسا چھِ بَنان ییٚتہِ پٮ۪ٹھ مال دِیِو نظر یہِ چھُ گَب چھا ییٚتٮ۪ن ہاوو تۄہہِ بہٕ ژور تَہہ پانٛژھ تَہہ راڈ کِتھ پٲٹھۍ چھُ بَنان یَتھ چھِ وٕنکٮ۪س پانٛژھ پانٛژھ دَہ پانٛژھ پنٛداہ پانٛژھ وُہ تہٕ پانٛژھ پٕنٛژٕہ ژوٗنٛٹھۍ چھِ یَتھ پانٛژھ گٔے تٕرٛہ تٕرٛہ ژوٗنٛٹھۍ چھِ یَتھ کۭتیٛاہ تٕرٛہ اگر یِم تٕرٛہ بَے بَنن یہِ ہَسا یہِ اَتھ پٮ۪ٹھ روزن اَتھ یِم بَنن راڈ کیٛاہ بَنن راڈ وۄنۍ اگر تُہۍ ؤنِو ہے یِم کِتھ پٲٹھۍ چھِ اَسہِ بَناوٕنۍ ژور تَہہ یا پانٛژھ تَہہ دِیِو نظر یَتھ چھِ کَرٕنۍ سِمپٕل کٲم کہِ وٕچھِو تُہۍ یَتھ کُلِس نہٕ گَب آسن کِہیٖنۍ یِم چھِ تَتھ کَران کٲم یِم چھِ تَتھ دِوان زانٛجہِ ٹاکھ زانٛجہِ ٹاکھ گوٚو جناب محترمٕے کہِ یہِ گوٚو زانٛجہِ ٹاکھ یَتھ چھِ وَنان جِناب زانٛجہِ ٹاکھ یَتھ کُلِس نہٕ گَب آسن کِہیٖنۍ تَتھ چھِ یِم کَٹاے وٲلۍ دِوان زانٛجہِ ٹاکھ سُہ گوٚو ییٚکیٛاہ یہِ دوستو مگر یَتھ نہٕ گَب آسن کِہیٖنۍ تَتھ چھِ پٮ۪وان تھاوٕنۍ شانٛچ کٲنۍ اَسَلامُ علیکُم دوستو بہٕ اوسُس وٕنکٮ۪س زِمنَنٕے یَپٲرۍ پَکان تہٕ گژھُن چھُ مےٚ حالَن مگر چھُس بہٕ وٕنکٮ۪س مَزگام ہیوٚر پَہمَتھ ٹھیٖک چھا مَزگام حظ مَزگام یُس ڈِسٹِرٛک کۄلگٲمِس منٛز چھُ یِوان ٹھیٖک چھا أہربَل سایڈَس ییٚتٮ۪ن سَمکھیو مےٚ اَکھ بُزرگا اَکھ أمۍ دوٚپ دوٚپُن گوٚبرا تُلے یَتھ میٛٲنِس باغَس دِکھ نظر یَتھ چھا کَٹٲے ٹھیٖک کٔرِتھ یَتھ چھَنہٕ بِلکُلٕے کَٹٲے ٹھیٖک کٔرِتھ کِہیٖنۍ چھُنہٕ چانٮ۪ن کَٹاے والٮ۪ن خطا کٲشِر پٲٹھۍ یَتھ ژےٚ باغَس کَٹٲے کٔرِتھ ژے اَمیُک خطا چھُنہٕ چانٮ۪ن تِمَن کَٹاے والٮ۪ن کینٛہہ یِم ژےٚ کَٹٲے کَرنہِ ٲسۍمٕتۍ چھِ یَتھ اَمیُک خطا چھُے ژےٚ تہٕ یہِ ووٚتھ مےٚ دوٚپُن ہے ژٕ کیٛاہ چھُکھ وَنان مےٚ ژٕ کیٛازِ چھُکھ مےٚ کھالان خطا تاکہِ یہِ چھُ وٕنکٮ۪ن أمۍ سُنٛدُے ییٚتٮ۪ن یہِ ہَسا یہِ لٔڑکہٕ یُس مےٚ وٕنکٮ۪ن ویٖڈیو تُلان چھُ مےٚ دوٚپمَس یِمَن دۄہَن ژےٚ کَٹٲے کٔرٕتھ تِمَن دۄہَن کَتہِ اوسُکھ ژٕ مےٚ ہَسا ٲس لوکَل تہِ کینٛہہ کٲم گَرَس منٛز نِشٲنۍ ٲس سا خاندَر اوس سا یا کینٛہہ فَنٛگشَن ٲس سا بہٕ ہَسا اوسُس تٔتھۍ سۭتۍ آوٕرۍ تہٕ یَپٲرۍ ہَسا ٲسۍ مےٚ کَٹٲے وٲلۍ کَٹٲے کَران کھٮ۪ن خرٕچ ہَسا اوس تِمَن اے کَلاس واتان بیٚیہِ ہَسا ٲس تِمَن ساڑ ٲٹھ شَتھ ریٹ ٹھیٖک چھا بہٕ چھُس دَپان تِم کَٹاے وٲلۍ کیٛاہ چھِ یِمو یَتھ باغَس یہِ ترٛٹھ چھِ ژھٕنمٕژ یَتھ باغَس چھِ ٲسمٕژ ہاے اگر تُہۍ ییٚتٮ۪ن وٕچھِو اَتھ سَر تُہۍ أنِو برونٛٹھ پَنُن کیمرا یَتھ باغَس وٕچھِو تُہۍ یَتھ ہَسا چھِ ٲسمٕژ ہاے یہِ وٕچھِو تُہۍ ہاے کۭژاہ چھِ یِمَن کُلٮ۪ن ٲسمٕژ اَتھ یَپٲرۍ دِیِو تُہۍ نظر تہٕ وَنُن چھُ مےٚ جِناب وٕچھِو یَتھ چھِ ہٲیِتھ ییٚتٮ۪ن اَتھ یہِ ہَسا یہِ کَٹ یہِ چھِ کٲنۍ ٲسمٕژ یَتھ چھِ دیُتمُت ییٚتٮ۪ن تہِ کَٹ ییٚتٮ۪ن تہِ کَٹ ییٚتٮ۪ن تہِ کَٹ ییٚتٮ۪ن تہِ کَٹ یعنی اَکھ زٕ ترٛےٚ ژور کَٹ چھِ یَتھ ییٚتٮ۪ن دِتھ یَتھ مطلب شٮ۪ن آنٛچَن منٛز چھِ یَتھ ژور کَٹ دِتھ ٹھیٖک چھا دوستو بہٕ وَنہو تۄہہِ یَتھ ییٚمہِ ساتہٕ تہِ باغہٕ وول ژوٗنٛٹھۍ کٕنان چھُ تٔمِس چھُ وَنان تَتہِ خٔریٖدار دَپان چھُس وَن سا ژےٚ کیٛاہ کیٛاہ گرٛیڈ چھُے پانٛژھ تَہہ چھُ یا ژور تَہہ چھُ یا راڈ چھُ یا یِم سٲری ترٛنوَے راڈ چھِ بَنان باغَس کَٹایہِ پٮ۪ٹھٕے یَتھ چاہے تُہۍ ژور تَہہ أنِو اَتھ پانٛژھ تَہہ أنِو اَتھ یا راڈ کَٹٲے کٔرِو اَتھ یہِ کَٹٲے چھِ کَران ڈِپٮ۪نٛڈ تُہٕنٛدِس باغَس کیُتھ مال آسہِ اَتھ ژور تَہہ آسیٛا اَتھ پانٛژھ تَہہ آسیٛا یا اَتھ راڈ مال آسیٛا وۄنۍ ؤنِو تُہۍ جِناب کِتھ پٲٹھۍ اَتھ ؤلِو بہٕ ہاوو تۄہہِ وٕچھِو جِناب یَتھ چھِ یَپٲرۍ کَٹٲے کٔرِتھ تُہۍ أنِو سَر یوٚتُے یُن پَہمَتھ کیمرا یَتھ چھِ یَپٲرۍ کَٹٲے کٔرِتھ یہِ وٕچھِو تُہۍ اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ ٹَکھ چھِ یِم یَتھ دِتمٕتۍ یِم کَٹاے وٲلۍ بہٕ چھُس دَپان یہِ کُس کَٹاے وول چھُ اوسمُت ییٚمہِ کَٹٲے کٔرمٕژ مگر وَنُن چھُ مےٚ وٕنکٮ۪ن یہِ تُہۍ چھُو دَپان ہے ژٕ کِتھ پٲٹھۍ چھُکھ وَنان ہے ژور تَہہ پانٛژھ تَہہ تہٕ راڈ ہَسا چھِ بَنان ییٚتہِ پٮ۪ٹھ مال دِیِو نظر یہِ چھُ گَب چھا ییٚتٮ۪ن ہاوو تۄہہِ بہٕ ژور تَہہ پانٛژھ تَہہ راڈ کِتھ پٲٹھۍ چھُ بَنان یَتھ چھِ وٕنکٮ۪س پانٛژھ پانٛژھ دَہ پانٛژھ پنٛداہ پانٛژھ وُہ تہٕ پانٛژھ پٕنٛژٕہ ژوٗنٛٹھۍ چھِ یَتھ پانٛژھ گٔے تٕرٛہ تٕرٛہ ژوٗنٛٹھۍ چھِ یَتھ کۭتیٛاہ تٕرٛہ اگر یِم تٕرٛہ بَے بَنن یہِ ہَسا یہِ اَتھ پٮ۪ٹھ روزن اَتھ یِم بَنن راڈ کیٛاہ بَنن راڈ وۄنۍ اگر تُہۍ ؤنِو ہے یِم کِتھ پٲٹھۍ چھِ اَسہِ بَناوٕنۍ ژور تَہہ یا پانٛژھ تَہہ دِیِو نظر یَتھ چھِ کَرٕنۍ سِمپٕل کٲم یَتھ چھِ دیُن یہِ کہِ یِتھ پٲٹھۍ اَتھ پانٛژھ دَہ پنٛدہَن دیُت مےٚ اَتھ ٹَکھ کٔژَن پنٛدہَن تَتہِ کَتھ روٗز تٕرٛہو منٛز روٗدۍ تَتہِ پنٛداہ یِمَن پنٛدہَن منٛز گژھِ کٲم یِمو پنٛدہَو منٛز دَرن زٕ ژوٗنٛٹھۍ ییٚمہِ منٛز زٕ ژوٗنٛٹھۍ دَرن ییٚمہِ منٛز اَکھ ژوٗنٛٹھ دَرِ ییٚمہِ منٛز گوٚو تٕرٛہو منٛز روٗدۍ پانٛژھ ژوٗنٛٹھۍ وۄنۍ اگر پانٛژٲنی ژوٗنٛٹھٮ۪ن گژھِ کھٮ۪ن یُس اَتھ باغَس یا یَتھ کُلِس تَل چھِ آسان ترٛٲیِتھ اَتھ یِم ژوٗنٛٹھۍ کیٛاہ مَٹن یا گژھِ ژور تَہہ نَتہٕ گژھِ پانٛژھ تَہہ راڈ روزِ نہٕ یہِ گَب چھُ وَنان پانَے مےٚ کَمہِ حِساب تھٲیِو تُہۍ ٹھیٖک چھا یَتھ کُلِس نہٕ گَب آسن کِہیٖنۍ یِم چھِ تَتھ کَران کٲم یِم چھِ تَتھ دِوان زانٛجہِ ٹاکھ زانٛجہِ ٹاکھ گوٚو جِناب محترمٕے کہِ یہِ گوٚو زانٛجہِ ٹاکھ یَتھ چھِ وَنان جِناب زانٛجہِ ٹاکھ یَتھ کُلِس نہٕ گَب آسن کِہیٖنۍ تَتھ چھِ یِم کَٹاے وٲلۍ دِوان زانٛجہِ ٹاکھ سُہ گوٚو ییٚکیٛاہ یہِ دوستو مگر یَتھ نہٕ گَب آسن کِہیٖنۍ تَتھ چھِ پٮ۪وان تھاوٕنۍ شانٛچہِ کٲنۍ ژور آنچہِ شانٛچہِ کٲنۍ دِیِو نظر یہِ گژھِ شانٛچہِ کٲنۍ یَتھ چھُنہٕ پٮ۪وان ٹاکھ وَکھ دیُن ژور آنچہِ شانٛچہِ کٲنۍ گٔے یِہوٚے یَتھ چھُنہٕ پٮ۪وان ٹاکھ دیُن یَتھ چھِ گژھان کٲم یَتھ چھِ بَنان آٹومیٹِک گَب مگر ییٚلہِ نہٕ اَتھ ٹاکھ دِمو تیٚلہِ چھُ یَتھ بَنان آٹومیٹِک گَب تۄہہِ آو میٛٲنۍ کَتھ سَمٕجھ اَتھ مگر یِمَن کَٹاے والٮ۪ن نہٕ پَیی چھِ آسان تِم چھِ کَران کٲم تِم چھِ اَتھ ژور آنچہِ کانہِ دِوان ٹاکھ یا چھِس دِوان یہِ ہَسا یہِ زانٛچ نَتہٕ چھِس دِوان ڈۄڈ ٲنٛٹ یہِ گٔے ڈۄڈ ٲنٛٹ نَتہٕ چھِس دِوان ٲنٛٹ ٹاکھ دوستو وَننُک مقصد چھُ میون یہِ پنٛنٮ۪ن باغَن ژھٕنِو اَتھ
یِم تۄہہِ یِم پَنجرِ وٕچھان چھُو نہ یہِ کیٛاہ حظ یِم پَنجرِ یِم تُہۍ وٕچھان چھُو نہ یِم یَپٲرۍ وٕچھِو تُہۍ سَر یِم تۄہہِ ییٚکیٛاہ یِم پَنجرِ وٕچھان چھُو یِمَن چھِ أسۍ وَنان پنٛنہِ حِسابَن کَٹایہِ منٛز یہِ ہَسا یہِ کۄکَر پَنجہِ ٹھیٖک چھا یِمنٕے کۄکَر پَنجَن منٛز چھِ پَتہٕ یہِ ہَسا یہِ پھَمبسے بیٚہوان یِمَن منٛز چھِ کاو تہِ اَنان جاناوارَن ہُنٛد ماز گَگر اَنان تِم چھِ تھاوان یِمنٕے مَزَر پَتہٕ چھِ گژھان یہِ ہَسا ییٚمِس گَرٕ وٲلِس کٲم یہِ کیٛاہ حظ یِمَن منٛز حظ یَپٲرۍ یِمَن منٛز یِم کۄکَر پَنجرِ گٔے یِم گٔے کُلِس بٮ۪مارِ یِم گٔے کُلِس یِم چھِ کھٮ۪وان کُلِس زِندگی یِم چھِ کُلِس لایفٕے کَران ختم اَتھ دوستو تَوَے چھِ سانٮ۪ن باغَن منٛز پَتہٕ ریڈ مایٹ آسان تَوَے چھِ سانٮ۪ن باغَن آسان یہِ ہَسا یہِ یا سَنجے سِکیب چھِ آسان الٹرنیریا چھِ آسان دوستو یہِ ہَسا یہِ پھَمبسے چھِ آسان اَتھ مین وجہ چھِ ییٚلہِ یِم کاو ٲلۍ تھٲیِکھ ییٚلہِ یِم کاو دُزٲلۍ تھٲیِکھ اَتھ بیٚیہِ تھایَکھ ییٚکیٛاہ یِم کانہِ زیچھ کانہِ یِمَن چھِ وَنان أسۍ کِلۍ کَٹایہِ منٛز ٹھیٖک چھا یِم گٔے کِلۍ زانٛچ کٲم گٔے کِلۍ یِم کِلۍ کَٹٲے یِم کَران چھِ یِم چھِ پَتہٕ باغَن ژھٕنان ختم کٔرِتھ اَتھ اِسلیے تَمامَن چھُس بہٕ کَران گُزٲرِش یہِ ویٖڈیو کٔرۍزیون شِیَر یہِ واتنٲیزیون تِمَن باغ والٮ۪ن تامَتھ یِمَن 4,000-5,000 پیٹہِ وَسان چھِ مگر کَٹایہِ ہِنٛز چھَکھ نہٕ آسان پَتہ کینٛہہ پَتہٕ چھِ تھاوناوان یِتھ پٲٹھۍ کہِ یِم کِلۍ سَر کہِ یِم کِلۍ یِم کِلۍ چھِ تھاوناوان کَٹایہِ والٮ۪ن اَتہِ تہٕ بیٚیہِ چھُس بہٕ کَٹایہِ والٮ۪ن تہِ گُزٲرِش کَران براہ مہربٲنی تِم کٔرِنۍ یِمَن باغَن کَٹٲے سیوٚد۔